آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ رحمتس پننِس مُژر بر، اے خدائے ذوالجلال۔ رحمتس پننِس مُژر بر، اے خدائے ذوالجلال۔ أسۍ چھِ اعتراف کران، زون نہٕ ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ زون نہٕ ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ کمہِ خٲطرٕ آے؟ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ پروردگار، از کر اسہِ سارنٕے ہدایت، از کر ونن والٮ۪ن ہدایت، بوزن والٮ۪ن ہدایت، از کر سٲنِس اہل و عیالس ہدایت۔ پروردگار، از پھِر سون دل ہدایتس کُن۔ پروردگار، از کر سٲنِس ماشنس نوٗرِ توحید عطا، نوٗرِ ہدایت عطا۔ پروردگار، سانٮ۪ن کبیرہ گۄناہن کر درگُدر، صغیرہ گۄناہن کر درگُدر۔ پروردگار، ننہِ وانہٕ گۄناہن کر مغفرت، پوشیدٕ گۄناہن کر مغفرت۔ پروردگار، از دِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ از کر رحمتِ باران نٲزِل، از کر رحمتِ باران نٲزِل۔ از چھُے پننہِ رحمتُک سوال، از چھُے پننہِ مغفرتُک سوال۔ از کر مسلمانن ہٕنٛز پریشٲنی دوٗر، از کر بیمارن شفا، از کر بیمارن شفا، از کر قرض دارن ہٕنٛدِس قرضس نکھوت، از کر لاچارن لاچارگی دوٗر، از کر بے بسن بے بسی دوٗر۔ یِمو أسۍ ذمہ دار ٹھہرٲومٕتۍ تِہنٛدۍ حاجات کر روا، از کر ونن والٮ۪ن ہٕنٛدۍ حاجات روا، بوزن والٮ۪ن ہٕنٛدۍ حاجات روا۔ پروردگارا، از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از کر سٲنۍ قصوٗر دوٗر، از کر سٲنۍ کمزوری درگُزر، از کر سٲنۍ نوتوٲنی درگُزر، از کر سانٮ۪ن ننہِ وانہٕ گۄنہن مغفرت، از کر سانٮ۪ن پوشیدٕ گۄنہن مغفرت۔ از گژھ یتھ امتس مہربان، از گژھ یتھ جماعتس مہربان، یس یہِ حاجت تس تہِ روا۔ از چھُے بوٚڑ حاجت، از کر رحمتِ باران نٲزِل، از دِ خۄشک سٲلی نِش نجات، از دِ ہمومو نِش نجات، از دِ غمومو نِش نجات، از دِ سانہِ وِردن ژٕ نایہِ تار، از دِ ملت چہِ وِردن ژٕ نایہِ تار، از کر سارنٕے بے اولادن اولادِ صالح عطا، از کرُکھ طلبہ کامیاب، از کرُکھ طالبات کامیاب، از کرُکھ عیال بار کامیاب، از کرُکھ نانگار کامیاب۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. مريئا مريئا. مريئا مريئا. نافعا غير ضار. نافعا غير ضار. عاجلا غير آجل. عاجلا غير آجل. اللهم اسق عبادك، وبهائمك، وانشر رحمتك، وانشر رحمتك، وانشر رحمتك، وأحي بلدك الميت، وأحي بلدك الميت، وأحي بلدك الميت. اللهم صيبا نافعا، اللهم صيبا نافعا. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. لا إله إلا الله يفعل ما يريد. لا إله إلا الله يفعل ما يريد. اللهم أنت الله لا إله إلا أنت، أنت الغني ونحن الفقراء، أنت الغني ونحن الفقراء. أنزل علينا الغيث، أنزل علينا الغيث، أنزل علينا الغيث، واجعل ما أنزلنا لنا قوة وبلاغا إلى خير، واجعل ما أنزلت لنا قوة وبلاغا إلى خير. اللهم اسقنا غيثا مغيثا، اللهم اسقنا غيثا مغيثا، اللهم اسقنا غيثا مغيثا. ربنا تقبل منا إنك أنت السميع العليم. حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، بے شمار درود و سلام، درود و رحمت نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ أکِس سنت مبارکہس پٮ۪ٹھ چھُ مسلمان وٕنکیٚنس عمل پیرا سپدان۔ اللہ تعالیٰ کٔرِن سٲنۍ عمل پننہِ بارگاہہِ اندر قبول۔ اسہِ لیکھِن تِمن خوش قسمتن اندر یِم احیاء سنہس اندر چھِ پنٕنۍ ذات دِوان پیش کٔرِتھ۔ بارش برساون وول چھُ پروردگار، مگر مسلمان آسنہٕ کہِ حیثیت چھُ اسہِ لائحہ عمل تہٕ ضابطۂ حیات۔ لقد كان لكم في رسول الله أسوة حسنة۔ زندگی گزارنہٕ خٲطرٕ چھُ تُہنٛدِ خٲطرٕ مکمل نمونہٕ ہٮ۪تھ آمُت مبعوث فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تِمو خوشی ہُنٛد نسخہٕ کوٚر پیش تہِ اپناوو خوشی اندر۔ یہِ تِمو غمی ہُنٛد نسخہٕ کوٚر پیش۔ ییٚلہِ غمس اندر مسلمان آسہِ، ییٚلہِ مصیبتس اندر مسلمان آسہِ، ییٚلہِ مسٲیلن اندر مسلمان آسہِ، تمہِ ساتہٕ کیٛاہ چھُ پنُن اسوہ حسنہ پیش کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم ہو؟ مسلمان آسنہٕ کہِ حیثیت چھِ أسۍ ذمہ دار۔ وما آتاكم الرسول فخذوه۔ یہِ دیٖوٕ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ رٔٹِزیو۔ وما نهاكم عنه فانتهوا۔ ییٚمہِ نِش تِم رُکاینیو، منع کرنیو، تمہِ نِش روٗززیو باز۔ دۄشوٕنی صورتن اندر چھُ رب العالمین فرماوان، واتقوا الله۔ ییٚتہِ نہٕ خوشی منٛز تہِ پنٕنۍ خواہشاتن ہُنٛد غلبہٕ کٔرِو پیش، ییٚتہِ نہٕ غمی اندر تہِ اللہ تعالیٰ سٕنٛدِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ نٮ۪بر نیٖرِو۔ ہر وقتہٕ روٗززیو پابند اسوہ حسنہس، اسوہ کاملہس۔ اللہ تعالیٰ ہن یُس تُہنٛدِ خٲطرٕ بحیثیت رہبر تہٕ رہنما مبعوث فرمو نبی کائنات صلی اللہ علیہ وسلم، کامیٲبی تہٕ کامرٲنی چھو أتھۍ اندر۔ ییٚلہِ تُہۍ اتباع کرن وٲلۍ بٔنِو، ییٚلہِ تُہۍ متبع بٔنِو، ییٚلہِ تُہۍ اطاعت گزار بٔنِو، ییٚلہِ تُہۍ فرما بردار بٔنِو نبی رحمت صلی اللہ علیہ وسلم ہس۔ امچی اکھ کڑی چھِ وٕنکیٚنس حلقہٕ بیمِنہس اندر۔ یِم مبارک بٲدی ہٕنٛدۍ حقدار چھِ، یِم ہمیشہِ چھِ پیش قدمی کران۔ ییٚلہِ تہِ کُنہِ ساتہٕ اسہِ یِتھٮ۪ن معاملاتن ہُنٛد سامنہٕ چھُ پٮ۪وان کرُن، حلقہٕ بیمِنہ چھِ اتھ اندر سبقت کران۔ یِم چھِ یِژھن مجالسن ہُنٛد اہتمام کران، یِم سنت چہِ مجلس چھِ، یِم دینی مجلس چھِ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانہ مقدسس اندر تہِ ٲسۍ خۄشک سٲلی گیراو کران، تمہِ ساتہٕ تہِ ٲسۍ أکِس میدانس اندر نیران نبی رحمت صلی اللہ علیہ وسلم، بچہِ ہٮ۪تھ، بزرگ ہٮ۪تھ، ماجہِ ہٮ۪تھ، کورِ ہٮ۪تھ، جوان ہٮ۪تھ، ایون دو کہ اگر جانور آسن اویلیبل، ایون دو کہ اگر مویشی ٲسۍ آسان اویلیبل، تِم تہِ ٲسۍ انان اتھ میدانس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄشوے طریقہٕ چھِ ثٲبت، یا ٲسۍ نمازِ برونٛہہ ہنا خطبہٕ دِوان، یا ٲسۍ زٕ رکٲژ نماز ادا کرنہٕ پتہٕ امہِ پتہٕ ہنا وعظ و نصیحت کران۔ لوٗکن ونان، لوٗکو، بارش رُکے، چانہِ تہٕ میانہِ گۄناہ گٲری ہٕنٛدِ وجہ، چانہِ تہٕ میانہِ نافرمٲنی ہٕنٛدِ وجہ۔ ؤلِو تائب سپدو، ؤلِو معٲفی منٛگو، ؤلِو توبہٕ کرو، ؤلِو اعتراف تقصیر کرو بارگاہ الہیس اندر۔ یِتھ پٲٹھۍ اعتراف تقصیر کوٚر جدِ امجدن، ییٚلہِ تٔمِس سہو سپُد مع الزوجہ حوا علیہا السلام، ییٚلہِ تِمو دۄشوَے زارٕ پارٕ کوٚر رب العالمین سٕنٛدِس دربارس اندر، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ یِہوٚے اعتراف چھُ سون تہِ وٕنکیٚنس۔ پروردگارا، ژٕ چھُکھ مہربان، پروردگارا، ژٕ چھُکھ مغفرت کرن وول، پروردگارا، ژٕ چھُکھ پننٮ۪ن بندن سۭتۍ محبت کرن وول۔ پروردگارا، ژےٚ چھُتھ وعدٕ کوٚرمُت، اگر تۄہہِ زیادتی تہِ چھِ گٔمٕژ پننہِ زندگی اندر، أسۍ چھِ اعتراف کران، اسے چھُ قصوٗر گوٚمُت، اسے چھِ کوتٲہی گٔمٕژ، اسے چھِ کمزوری، اسے چھِ ناتوٲنی، أسی چھِ معصیتٕکۍ شکار، أسی چھِ نافرمٲنی ہٕنٛدۍ شکار، أسی گٔے کبیرہ گۄناہ کران، أسی گٔے صغیرہ گۄناہ کران، أسی گٔے اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ امیُک چھُ اسہِ اعتراف۔ اللہ تعالیٰ چھُنہٕ ظُلم کران کینٛہہ۔ رب العالمینن چھُ ظُلم کوٚرمُت پننہِ ذاتِ اقدسس پٮ۪ٹھ حرام۔ متہٕ کٔرتو لایِو، یہِ چھُ توبٕچ مجلس۔ تھٲوتو فون بنٛد، کٔرتو ربس زارٕ پار۔ از گوٚژھ نہٕ میٖڈیا تہِ آسُن کینٛہہ، از گوٚژھ خُفیہ کرُن زارٕ پار رب العالمین سٕنٛدِس دربارس اندر۔ گوٚبرا بِہِو پتھر۔ از گوٚژھ نہٕ یِمن چیٖزن ہُنٛد آسُن اہتمام۔ یِم میٖڈیا وٲلۍ تہِ اگر از بنٛدٕے کرِہن، سُے روزِ ہے بہتر۔ کیازِ از چھِ أسۍ اللہ تعالیٰ ہس نِش آمٕتۍ پنُن اعتراف تقصیر کرنہِ۔ رب العالمین، اسہِ چھُ 10 ؤرین غلط گوٚمُت، اسہِ چھُ 20 ؤرین غلط گوٚمُت۔ أسۍ ٲسۍ یتھ موسمس اندر لبان کثرت بارش، أسۍ ٲسۍ شیٖن لبان، أسۍ ٲسۍ بارش لبان، أسۍ ٲسۍ ؤریس روزان مطمئن، أسۍ ٲسۍ بٮ۪ماریو نِش محفوٗظ روزان، أسۍ ٲسۍ کمزوری تہٕ ناتوٲنی نِش محفوٗظ روزان۔ مگر کینٛہہ ؤری ہٮ۪تھ گٔے أسۍ یتھ موسمس اندر پریشٲنی ہٕنٛدۍ لمحات لبان۔ دۄن دۄن رٮ۪تن، ترٛٮ۪ن ترٛٮ۪ن رٮ۪تن چھِنہٕ بارش برسان کینٛہہ۔ امیُک وجہ چھُ کیٛاہ؟ حدیثس اندر چھِ مختلف اسباب آمٕتۍ بیان کرنہٕ۔ أکِس حدیثس اندر، ولم يمنعوا زكاة أموالهم، ییٚلہِ قوم پننِس مالس زکوٰۃ دیُن کرِ بنٛد، امہِ نِش تہِ بنے أسۍ روگردان، امہِ نِش تہِ بنے أسۍ کمزور۔ فرمووُکھ، تیٚلہِ روٗزِو تیار، تیٚلہِ رُکاوِ پروردگار آسمان پٮ۪ٹھ بارش۔ ییٚلہِ تُہۍ زکوٰۃ دیُن کٔرِو بنٛد، ییٚلہِ نہٕ تُہۍ برابر پننِس مالس دِیِو زکوٰۃ، تیٚلہِ روٗزِو تیار، تیٚلہِ رُکاوِ آسمان پٮ۪ٹھ پروردگار بارش نٲزِل کرٕنۍ۔ اکھ قطرٕ تہِ کرِہو نہٕ نٲزِل۔ ولولا البہائم، یہِ بارش اگر نٲزِل چھو گژھان، یِم بے زبان جانور چھُ، یِہنٛدے وجہ چھُ منٛزٕ منٛزٕ بارش کران نٲزِل ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ کٔر سورہ نساء کہِ حوالہٕ رب کائناتن بیان، دوٚپُن، ومن يعمل سوءا، بیٚیہِ یِمن تۄہہِ منٛز یَچھ کامہِ چھِ گٔمژٕ۔ ونن وول تہِ چھُ معترف، بوزن وول تہِ چھُ اعتراف کران۔ اسہِ چھِ یَچھ کامہِ گٔمژٕ زندگی اندر، اسہِ چھُ غلط گوٚمُت زندگی اندر، اسہِ چھِ کبیرہ گۄناہ گٔمٕتۍ زندگی اندر، اسہِ چھِ صغیرہ گۄناہ گٔمٕتۍ زندگی اندر۔ او یظلم نفسہ، یا ییٚمۍ پننِس پانس سۭتۍ چھُ ظُلم کوٚرمُت، سٲری ہٮ۪مو پننِس پانس سام۔ بل الانسان علی نفسہ بصیرہ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس پانس پانے گواہ۔ ییٚلہِ أسۍ پننِس وجوٗدس سام ہٮ۪مو، اتہِ چھُ ونن وول تہِ قصوٗروار، اتہِ چھِ بوزن وٲلۍ تہِ قصوٗروار، اتہِ چھُ ونن وول تہِ گۄناہ گار، اتہِ چھِ بوزن وٲلۍ تہِ گۄناہ گار، اتہِ چھِ ونن وٲلِس تہِ پنٕنۍ گردن جُکان، اتہِ چھِ بوزن والٮ۪ن تہِ پنٕنۍ گردن جُکان۔ مگر رب العالمینن کوٚر امہِ پتہٕ بیان، ثم یستغفر اللہ، امہِ پتہٕ ییٚلہِ تُہۍ میانہِ دربار بٔنِو معٲفی منگن وٲلۍ۔ معٲفی کیٛاہ گوٚو؟ طلب المغفرۃ بالدعاء۔ ییٚلہِ تُہۍ مغفرت منٛگِو زارہ پار کرنہٕ سۭتۍ رب العالمین سٕنٛدِ دربار، یِہوٚے زارہ پار کرنہِ چھِ أسۍ آمٕتۍ آز رب العالمین سٕنٛدِس دربارس اندر۔ آیہِ لاران مغفرت کر، اے خدائے ذوالجلال، آے لاران مغفرت کر، اے خدائے ذوالجلال، رحمتس پننِس مُژر بر، اے خدائے ذوالجلال، رحمتس پننِس مُژر بر، اے خدائے ذوالجلال۔ أسۍ چھِ اعتراف کران، زون نہٕ ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ زون نہٕ ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ کمہِ خٲطرٕ آے؟ آے وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ پروردگار، از کر اسہِ سارنٕے ہدایت، از کر ونن والٮ۪ن ہدایت، بوزن والٮ۪ن ہدایت، از کر سٲنِس اہل و عیالس ہدایت۔ پروردگار، از پھِر سون دل ہدایتس کُن۔ پروردگار، از کر سٲنِس معاشرس نوٗرِ توحید عطا، نوٗرِ ہدایت عطا۔ پروردگار، سانٮ۪ن کبیرہ گۄناہن کر درگُدر، صغیرہ گۄناہن کر درگُدر۔ پروردگار، ننہِ وانہٕ گۄناہن کر مغفرت، پوشیدٕ گۄناہن کر مغفرت۔ پروردگار، از دِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ از کر رحمتِ باران نٲزِل، از کر رحمتِ باران نٲزِل۔ از چھُے پننہِ رحمتُک سوال، از چھُے پننہِ مغفرتُک سوال۔ از کر مسلمانن ہٕنٛز پریشٲنی دوٗر، از کر بیمارن شفا، از کر بیمارن شفا، از کر قرض دارن ہٕنٛدِس قرضس نکھوت، از کر لاچارن لاچارگی دوٗر، از کر بے بسن بے بسی دوٗر۔ یِمو أسۍ ذمہ دار ٹھہرٲومٕتۍ تِہنٛدۍ حاجات کر روا، از کر ونن والٮ۪ن ہٕنٛدۍ حاجات روا، بوزن والٮ۪ن ہٕنٛدۍ حاجات روا۔ پروردگارا، از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از کر سٲنۍ قصوٗر دوٗر، از کر سٲنۍ کمزوری درگُزر، از کر سٲنۍ ناتوٲنی درگُزر، از کر سانٮ۪ن ننہِ وانہٕ گۄنہن مغفرت، از کر سانٮ۪ن پوشیدٕ گۄنہن مغفرت۔ از گژھ یتھ امتس مہربان، از گژھ یتھ جماعتس مہربان، یس یہِ حاجت تس تہِ روا۔ از چھُے بوٚڑ حاجت، از کر رحمتِ باران نٲزِل، از دِ خۄشک سٲلی نِش نجات، از دِ ہمومو نِش نجات، از دِ غمومو نِش نجات، از دِ سانہِ وِرگن ژٕ نایہِ تار، از دِ ملت چہِ وِرگن ژٕ نایہِ تار، از کر سارنٕے بے اولادن اولادِ صالح عطا، از کرُکھ طلبا کامیاب، از کرُکھ طالبات کامیاب، از کرُکھ عیال بار کامیاب، از کرُکھ نانگار کامیاب، از کرُکھ زمیندار کامیاب، از کرُکھ نوکر پیش کامیاب، از کرُکھ تجار کامیاب، از کر ونن والٮ۪ن درگُزر، از کر بوزن والٮ۪ن درگُزر۔ پروردگار، از کر سٲنۍ پریشٲنی دوٗر، از کر ملتٕچ پریشٲنی دوٗر۔ پروردگار، کورِ بالغ تِمن کر نیک جوڑا عطا، نیٚچی بالغ تِمن کر نیک جوڑا عطا۔ از کر ملت کٮ۪ن ہمومن رسید، از کر ملت کٮ۪ن غمومن رسید، از دِ ہمو نِش نجات، از دِ غمو نِش نجات، از دِ پریشٲنی نِش نجات، از کر سارنٕے اسلٲمی شعائرن رٲچھ، از کر سانٮ۪ن مساجدن رٲچھ، از کر اسلٲمی تنظیٖمن رٲچھ، از کر جمعیتس رٲچھ، از کر قائدینن رٲچھ، از کر علماہن رٲچھ، از کر یِمن رفقاہن رٲچھ، از کر سارنٕے ہٕنٛدۍ حاجات روا، از کر اسہِ سارنٕے مسلمانن پرسکون زندگی عطا، خوشحال زندگی عطا۔ امن شانتی ہٕنٛز زندگی عطا، خیر و برکت زندگی عطا۔ یہِ از منٛگُن مشرف گژھِ تہِ کر پانے عطا، یہِ رُت منٛگن تہِ کر پننہِ دربار قبول۔ از کر قرض دارن ہٕنٛدِس قرضس نکھٕ ووٚتھ، از کر قرض دارن ہٕنٛدِس قرضس نکھٕ ووٚتھ، از کر جوانن رٲچھ، از کر بزرگن رٲچھ، از کر ماجن کورٮ۪ن رٲچھ، از کر سٲنۍ حاجت روا، از کر سانٮ۪ن اسلافن مغفرت، از کر سانٮ۪ن مالٮ۪ن ماجن مغفرت، از کر جوانن مغفرت، از کر لۄکٹٮ۪ن مغفرت، از کر بزرگن مغفرت، از کر ماجن کورٮ۪ن ہٕنٛدۍ ٲوِلۍ تہٕ زٲوِلۍ مسلہٕ حل، از کر سٲنۍ أنٛدرِم حاجات تہِ روا، سٲنۍ بیرونی حاجات تہِ روا۔ پروردگارا، از کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، ییٚمہِ محلہٕ کٮ۪ن بیمارن شفا، ییٚمہِ وادی ہٕنٛدٮ۪ن بیمارن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا۔ پروردگارا، سٲنۍ قصوٗر کر معاف، سٲنۍ بٔڑۍ گۄناہ کر معاف، سٲنۍ لۄکٕٹۍ گۄناہ کر معاف۔ رب فرماوان، یجد اللہ غفورا رحیما۔ ییٚلہِ تُہۍ مےٚ معٲفی منٛگن وٲلۍ بٔنِو، تُہۍ لٔبِو مغفرت کرن وول، رحم کرن وول پروردگار۔ از چھِ أسۍ اَمہِ کی اُمیدوار، چونکہ یتھ موقعس پٮ۪ٹھ چھُنہٕ زیادٕ طویل خطبہٕ ثٲبت کینٛہہ۔ أسۍ پرو زٕ رکٲژ نماز، اتھ چھِ دۄشوے روایتہٕ، یا ہٮ۪کو عیٖد ہٕنٛدِس طریٖقس پٮ۪ٹھ پٔرِتھ، یا ہٮ۪کو یِتھ پٲٹھۍ أسۍ زٕ رکٲژ چھِ پران۔ انشاءاللہ پرو یِتھ پٲٹھۍ أسۍ زٕ رکٲژ نماز چھِ عموٗمی طور ادا کران، تِتھے پٲٹھۍ پرو زٕ رکٲژ نماز انشاءاللہ العزیز۔ امہِ پتہٕ روزو رویہِ قبلٕے۔ اگر کٲنٛسہِ، اللہ بچٲیِن، تکلیف آسہِ، سُہ ہیٚکہِ پتھر بِہِتھ۔ یِم زن جوان آسن، تِم ہیٚکن کھڑا روٗزِتھ۔ تمہِ پتہٕ سلام پھِرنہٕ پتہٕ بیٚہمو رویہِ قبل۔ تمہِ پتہٕ کرو دعا بارشہِ خٲطرٕ رب العالمین سٕنٛدِس دربارس اندر۔ تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن کُن انشاءاللہ۔ رب العالمین کرِ سٲنۍ منٛگہٕ قبول، سٲنۍ نماز پرٕنۍ قبول۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ تۄہہِ چھُنا بِہِتھ لگان گوٚبرا؟